وَچھ کوٗران أنٛدری، وَچھ کوٗران أنٛدری اظہارٕچ برٛٮ۪ہہ۔ وَچھ کوٗران أنٛدری اظہارٕچ برٛٮ۪ہہ، کِتھ مُژراوَس ہانکل۔ وَچھ کوٗران أنٛدری اظہارٕچ برٛٮ۪ہہ، کِتھ مُژراوَس ہانکل، شورٕ چھُ چھُکرٲوِتھ۔ کِتھ مُژراوَس ہانکل، شورٕ چھُ چھُکرٲوِتھ، طرفاتر لگہِ نار، ییٚلہِ مُژراوَس ہانکل۔ ہے پانہٕ، ژٕ دَز أنٛدری۔ وَچھ کوٗران أنٛدری اظہارٕچ برٛٮ۪ہہ، کِتھ مُژراوَس ہانکل، شورٕ چھُ چھُکرِتھ، طرفاتن لگہِ نار، ییٚلہِ مُژراوَس ہانکل۔ طرفاتن لگہِ نار، ییٚلہِ مُژراوَس ہانکل۔ ہے پانہٕ، ژٕ دَز أنٛدری۔ ییٚمہِ ساتہٕ شٲعری ہٕنٛز کَتھ چھِ کران، بہٕ کَرٕ أکِس دۄن مِنٹَن، زیادٕ چھُنہٕ۔ شٲعری چھِ دۄن حِصَن پٮ۪ٹھ آسان، دۄن عنصرَن پٮ۪ٹھ آسان۔ اَکھ چھُ آسان تخیل، بیٛاکھ چھُ آسان اظہار۔ تخیل چھُ شٲعرَس پَنُن آسان۔ تخیلَس پٮ۪ٹھ چھُنہٕ بیٚیِس تنقیٖد کرنُک حق میلان کینٛہہ۔ ییٚمۍ کیُتھ پوٚر، أمِس کیٛاہ خیال اوس، مےٚ چھُنہٕ حق میلان اَتھ پٮ۪ٹھ تنقیٖد کرنَس کینٛہہ۔ تہٕ نہ ہٮ۪کو کٔرِتھ، تِکیٛازِ اکھ اِنسان چھُ تخیل کران اَکہِ رنٛگہٕ پیش، بیٛاکھ چھُ کران بیٚکہِ رنٛگہٕ پیش۔ اَکُے تخیل، اگر علامہ اقبالن یا غالبن آسہِ سُے تخیل اوٚنمُت، سُے وَنہٕ بہٕ تہِ۔ خیال آسہِ اَکُے، مگر اظہار آسن زٕ۔ لہذا چھُ میون تخیل تہِ چھُ تی، یہِ علامہ اقبال سُنٛد اوس، مگر مےٚ توٚگ نہٕ یہِ پیش کرُن کینٛہہ۔ اچھا، تخیلس چھُ تۄہہِ پنُن، مگر یُس زن یہِ اظہار چھُ، یہِ چھُنہٕ تُہُنٛد آسان کینٛہہ، یہِ چھُنہٕ شٲعرٕ سُنٛد آسان کینٛہہ۔ اتھ پٮ۪ٹھ چھُ پرٛٮ۪تھ کٲنٛسہِ حق کتھ کرنس۔ اظہارس منٛز چھُ یِوان، مثلاً، اظہارس منٛز کیٛاہ وٕچھو؟ اظہارس منٛز یی لسٲنی ورتاو، اظہارس منٛز یی عروض، اظہارس منٛز یی علمِ معنی، اظہارس منٛز یی علمِ بیان، اظہارس منٛز یِن استعارات، اظہارس منٛز یِن تشبیہات، یِم یِن سٲری اظہارس منٛز۔ اگر نہٕ ژٕ یِم کرکھ، صفوی صٲبس چھُ حق، ہے، ژےٚ نسا چھُے نہٕ توٚگمُت یہِ خیال ورتاوُن کِہیٖنۍ۔ خیال چھُ اصل، مگر ورتاوُن چھُے نہٕ توٚگمُت کِہیٖنۍ۔ لہذا چھِ میٲنۍ گُزٲرِش یی کہِ یِم زن أسۍ چھِ شعراء کرام بشمول بہٕ، اَسہِ چھُ ضروٗری تخیل، مےٚ ووٚن تخیل ہیٚکہِ معموٗلی کھۄتہٕ معموٗلی ہیٚکہِ اِنسان اَتھ تیُتھ بَنٲوِتھ اَتھ تخیلَس، اَتھ ہیٚکہِ مطلب اَتھ کَرِ کُس تہِ تعریٖف، اَتھ دِیہِ کُس تہِ داد۔ تہٕ لہذا چھِ یِمَن چیٖزَن ہٕنٛز ضروٗرت۔ وۄنۍ وَنہٕ نہٕ بہٕ یہِ کہِ بہٕ چھُس وارٕ ہمیشہِ یہِ وَنان کہِ بہٕ وَنہٕ نہٕ کہِ یُس زَن یہِ سون عروض یا باقٕے علوٗم چھِ اَتھ منٛز، اِنسان ہیٚکہِ نہٕ یِم 100% ورتٲوِتھ کِہیٖنۍ۔ مگر کینٛہہ چیٖز چھِ تِم یِم زَن ضروٗری چھِ ورتاوٕنۍ پٮ۪وان۔ سُہ چھُ أکِس، یُس زَن اَکھ شٲعر تہِ آسہِ نا، سُہ چھُ تٔمِس تَران فِکرِ، یَتھ منٛز ہسا چھُنہٕ عروض، مطلب یَتھ منٛز نسا چھِنہٕ کینٛہہ تِم عام عروض یِم چھِ، یِم زَن باسہِ یہِ ہسا چھُ شعر۔ تہٕ تِم ورتاوُن چھُ ضروٗری۔ یہِ چھِ میٲنۍ سارنٕے شعراء کرامن گُزٲرِش۔ بیٚیہِ چھُس بہٕ بار بار اَکھ گُزٲرِش کران، بار بار، بار بار۔ ییٚمہِ أزکہِ مُشٲعرٕ حوالہٕ تہِ کرٕ بہٕ بار بار کوٗشِش، یہِ حظ یہِ، آز تہِ یہِ حظ یہِ، تۄہہِ گُزٲرِش کہِ اَسہِ چھُ، یہِ آسہِ مےٚ ووٚنمُت بار بار، أسۍ چھِ مُسلمان سٲری۔ شٲعری یۄس چھِ، اَتھ چھِ زٕ پہلو، بیٚیہِ زٕ پہلو ہُم ترٛٲیِتھ۔ اَکھ پہلو چھُ سُہ یُس زَن أمِس غلط وَتہِ کُن نِیہِ، یہی شاعری ہے جو آپ کو غلط راستے پر لے جائے گی، یہی شاعری ہے جو آپ کو سیدھے راستے پر لے جائے گی، جنت تک لے جائے گی، پیغمبر تک پہنچائے گی، اللہ تک پہنچائے گی، عرفان تک پہنچائے گی، ہر جگہ پہنچائے گی۔ لیکن اسی کا ایک پہلو ہے جو آپ کو موڑ سکتا ہے صحیح راستے سے۔ تو میں مطلب بار بار یہ گزارش کرتا ہوں، کیونکہ میں اپنا فرض سمجھتا ہوں۔ اکھ زٕ چیٖز چھِ ییٚمہِ مۄکھٕ بہٕ پَنُن، بہٕ وَنہٕ نہٕ وۄنۍ کیٛازِ، اکھ زٕ چیٖز چھِ ییٚمہِ مۄکھٕ بہٕ فرض چھُس۔ گۄڈٕنیُک وَنہٕ بہٕ، اکھ وَنہٕ بہٕ، بہٕ چھُس سید خاندانُک تعلق تھاوان، لہذا چھِ مےٚ باسان مےٚ پٮ۪ٹھ ما چھِ اَمہِ قٕسمٕکۍ زٕ۔ باقٕے وَنہٕ بہٕ عہدٕدٲری وعہدٕدٲری، سُہ گوٚو الگ چیٖز، مگر بحیثیت اکھ سید آسُن چھُ مےٚ باسان کہِ کینٛہہ شٲعر، شعراء کرام چھِ تیُتھ کلام تہِ پران یُس زن اَسہِ غلط وَتہِ پٮ۪ٹھ ہیٚکہِ واتنٲیِتھ۔ تہٕ یہِ شٲعری چھِ اَسہِ، یہِ چھِ اَسہِ اکھ دِلُک شوق اکھ، مگر یہِ شوق گوٚژھ نہٕ اَسہِ غلط وَتہِ کُن نیُن کینٛہہ۔ یہِ شوق گوٚژھ بَنُن اَسہِ صحیح وَتھ ہاونُک طریٖقہٕ۔ تہٕ میٲنۍ گُزٲرِش چھِ بیٚیہِ یی کہِ شٲعری کٔرِو، مگر أکِس اصوٗلس تحت۔ بیٚیہِ وَنہٕ بہٕ، مےٚ ووٚن اوترٕ تہِ، سورہ شعراہس منٛز چھُ قرآن شریٖفس منٛز شٲعرن ہٕنٛدۍ تعریٖف لیکھِتھ، پتہٕ ییٚلہِ تَتھ تفسیٖر چھُکھ نا کوٚرمُت، ییٚلہِ تَتھ ترجمہٕ تفسیٖر چھُکھ کوٚرمُت، تَتہِ چھُ ہاوان سیوٚد کُس کیٛاہ پَزِ اَسہِ لیکھُن، کیٛاہ پَزِ نہٕ لیکھُن۔ بہرحال، وۄنۍ کیٛاہ سنا گوٚو زِ نظرِ تل چھُم مےٚ اوٚس تہٕ ٲیُل نِشان شیٖشُک۔ وۄنۍ کیٛاہ سنا گوٚو زِ نظرِ تل چھُم مےٚ اوٚس تہٕ ٲیُل نِشان شیٖشُک، تِکیٛاہ زمانن مےٚ تھٲومٕژ چھَن اتھن اندر اکھ کمان شیٖشُک۔ تِکیٛاہ زمانن مےٚ تھٲومٕژ چھَن اتھن اندر اکھ کمان شیٖشُک۔ مےٚ ووٚن یہِ شہرن، ژٕ چھُکھ ہُنر مند۔ مےٚ ووٚن یہِ شہرن، ژٕ چھُکھ ہُنر مند، پیٚیی ژےٚ کھالُن ہُنر چکٲرِس۔ مےٚ ووٚن یہِ شہرن، ژٕ چھُکھ ہُنر مند، پیٚیی ژےٚ کھالُن ہُنر چکٲرِس۔ کنٮ۪ن مےٚ دوٚپہم گرٕنۍ چھِ پیکر۔ کنٮ۪ن مےٚ دوٚپہم گرٕنۍ چھِ پیکر، مگر مےٚ دیُتہم دُکان شیٖشُک۔ یہِ چھُ مہربٲنی، شُکریہ۔ مےٚ ووٚن یہِ شہرن، ژٕ چھُکھ ہُنر مند، پیٚیی ژےٚ کھالُن ہُنر چکٲرِس۔ کنٮ۪ن مےٚ دوٚپہم گرٕنۍ چھِ پیکر، مگر مےٚ دیُتہم دُکانہٕ شیٖشُک۔ تہٕ یہِ شعر وٕچھِو، أزیُک یہِ نوجوانن ہٕنٛدِ حوالہٕ چھُ یہِ۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے، رمک ژھۄکیمٕژ مگر اِرادن۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے، رمک ژھۄکیمٕژ مگر اِرادن۔ اَکٕے دٕنن چھَس یِمن کران رُم۔ رمک ژھۄکیمٕژ مگر اِرادن، اَکٕے دٕنن چھَس یِمن کران رُم۔ چھُ زن بنیومُت جوان شیٖشُک۔ ہنا چمک بیٚیہِ دمک چھِ باقٕے، رمک ژھۄکیمٕژ مگر اِرادن، اَکٕے دٕنن چھَس یِمن کران رُم۔ چھُ زن بنیومُت جوان شیٖشُک۔ یہِ شعر وٕچھِو، یہِ چھُ میٲنِس کلامس سۭتۍ رلان، یُس ژےٚ وۄنۍ یتھ پانو۔ نہ عکسِ دارا تہٕ نَے سکندر۔ نہ عکسِ دارا تہٕ نَے سکندر، چھُ چوٗر گوٚمُت سُہ ٲن وقتُک۔ نہ عکسِ دارا تہٕ نَے سکندر، چھُ چوٗر گوٚمُت سُہ ٲن وقتُک۔ یہِ چون آسُن فقط چھُ باسُن۔ یہِ چون آسُن فقط چھُ باسُن، یہِ آسنُک چھُے گُمان شیٖشُک۔ نہ عکسِ دارا تہٕ نَے سکندر، نہ عکسِ دارا تہٕ نَے سکندر، چھُ چوٗر گوٚمُت سُہ ٲن وقتُک۔ یہِ چون آسُن فقط چھُ باسُن، یہِ آسنُک چھُے گُمان شیٖشُک۔ تہٕ یہِ شعر بطورِ خاص۔ وقت چھُ نوزُک، بہٕ چھُس سلامت۔ وقت چھُ نوزُک، بہٕ چھُس سلامت، چھِ میٲنۍ ہمسایہِ جان شاید۔ وقت چھُ نوزُک، بہٕ چھُس سلامت، چھِ میٲنۍ ہمسایہِ جان شاید۔ نتہٕ میسر تِمن چھِ کنہِ پھٔلۍ، ژےٚ منٛز چھُ میونُے مکان شیٖشُک۔ مہربٲنی۔ وقت چھُ نوزُک، وقت چھُ نوزُک، بہٕ چھُس سلامت، چھِ میٲنۍ ہمسایہِ جان شاید۔ نتہٕ میسر تِمن چھِ کنہِ پھٔلۍ، ژےٚ منٛز چھُ میونُے مکان شیٖشُک۔ وقت چھُ نوزُک، بہٕ چھُس سلامت، چھِ میٲنۍ ہمسایہِ جان شاید۔ نتہٕ میسر تِمن چھِ کنہِ پھٔلۍ، ژےٚ منٛز چھُ میونُے مکان شیٖشُک۔ تتیُک سُہ دُنیا الگ چھُ ٲخٕر۔ تتیُک سُہ دُنیا الگ چھُ ٲخٕر، کران بہٕ کتھ ما صراطہٕ کٔدلٕچ۔ تتیُک سُہ دُنیا الگ چھُ ٲخٕر، کران بہٕ کتھ ما صراطہٕ کٔدلٕچ۔ سوٚدُر چھُ نارُک سرُن یہِ دُنیا۔ سوٚدُر چھُ نارُک سرُن یہِ دُنیا، تہٕ تار پیٚٹھۍ چھُس تران شیٖشُک۔ تہٕ تار پیٚٹھۍ چھُس تران شیٖشُک۔ سوٚدُر چھُ نارُک سرُن یہِ دُنیا، تہٕ تار پیٚٹھۍ چھُس تران شیٖشُک۔ ٲخری شعر۔ مےٚ چانہِ لولُک شفاف پیکر کٔرِتھ تہٕ پٲرِتھ چھُ یتھ دِلس منٛز۔ مےٚ چانہِ لولُک شفاف پیکر کٔرِتھ تہٕ پٲرِتھ چھُ یتھ دِلس منٛز۔ مےٚ چانہِ لولُک شفاف پیکر کٔرِتھ تہٕ پٲرِتھ چھُ یتھ دِلس منٛز۔ پکان وتو چھُس بہٕ ہوش کٔرۍ کٔرۍ۔ پکان وتو چھُس بہٕ ہوش کٔرۍ کٔرۍ۔ سہل رچھُن چھا جہان شیٖشوٗ؟ پکان وتو چھُس بہٕ ہوش کٔرۍ کٔرۍ۔ سہل رچھُن چھا جہان شیٖشوٗ؟ مےٚ چانہِ لولُک شفاف پیکر کٔرِتھ تہٕ پٲرِتھ چھُ یتھ دِلس منٛز۔ پکان وتو چھُس بہٕ ہوش کٔرۍ کٔرۍ۔ سہل رچھُن چھا جہان شیٖشوٗ؟ تہٕ تۄہہِ سارنٕے ہُنٛد شُکریہ خاص۔